رٔچھِ رٔچھِ تھاوُم دِلنٕے منٛز رژھراو اما۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو اما۔ چانہِ امارے میٲنِس بدنس پھٔلۍ گُلزار۔ میانہِ امارٕچ کتھ کتھ دِلسٕے کرٛاو اما۔ لولٕچ دگ ہمراوٕنۍ چھنہٕ کینٛہہ لوٗچ کتھا۔ لولس ہر وِزِ لول چھُ آیُتھ پرٛاو اما۔ میانٮ۪ن ارمانن ہٕنٛز باوتھ میون امار۔ چانٮ۪ن قدمن آیُت میونُے ناو اما۔ رٔچھِ رٔچھِ تھاوُن دِلنٕے منٛز رژھراو امار۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو امار۔ کٔژِم، مےٚ چھُنہٕ زِندٕ روزنُک وۄنۍ کٕہٕنۍ تہِ طمع۔ لالٕنۍ مرنن، لالٕنۍ مرننٕے پھُٹرونم کمر۔ تس حض گٔیے تُہنٛدِ یور یِنہٕ سۭتۍ بڑٕ شٲدۍ۔ کٔژِ، تۄہہِ چھِ پتہ، ییٚلہِ بہٕ بَرٕ ژایَس، کیٛاہ وَنہٕ؟ السلام علیکم دادی۔ ژٕ فرید کوٗر چھکھ؟ کتہِ جی؟ کتہِ جی؟ تَلے، تَلے مٹرس اَن تہٕ جل جل۔ ییٚمِس ترٛاوِ تَلہٕ۔ اَمہِ سۭتۍ چھِ مٔٹِس تہٕ نرم بسترس پٮ۪ٹھ بیٚہنَس عادت۔ نہ حض، لال صٲب، بہٕ چھَس ٹھیٖک۔ ناے، ناے، تہِ بَنہِ۔ وۄتھ ژٕ۔ ناے کٔتِچ کوٗری تھاوِ، بہٕ چھَس ٹھیٖک۔ وۄنۍ اگر بہٕ مَرٕ تہِ، وۄنۍ چھُنہٕ پرواے۔ دَپ، وۄنۍ مَرٕ بہٕ شُہُل۔ ییٚمہِ گرٕچ اصلی وٲرِث در تہٕ یتھ گرس ژونگ زالن واجِنۍ ڈیتھ تہٕ مٲر نوش آیہِ وۄنۍ۔ وۄنۍ چھُنہٕ پرواے۔ تۄہہِ چھُو حض وۄنۍ أتھۍ سۭتۍ بِہُن؟ تُہۍ وٕچھِو، تُہۍ کوٗتاہ شُس چھِو گٔمٕتۍ۔ کٔژی، کٔژی، لالٕنۍ مرنَنے دیُتنم پوٚتُس دِلس سُہ چھۄکھ، یُس وُمبرِ روزِ۔ لالٕنۍ امارنٕے، لالٕنۍ امارنٕے پھُٹرونم کمر۔ ڈاکٹر عمران! ڈاکٹر عمران! ڈاکٹر عمران! عمران صٲب! عمران صٲب! شُکر میانہِ خۄدایہِ۔ وۄنۍ مہ حض ووٚنمَے مےٚ اَپُز بٲے لالا۔ سٲری لوٗکھ حض چھِ اَسہِ سۭتۍ۔ تیٖژاہ مالہٕ ترٛایَکھ یِموَس نٲلۍ، تیٖژاہ بُتھ اوس نہٕ بوزنَے یِوان۔ پٮ۪ٹھٕ نعرٕ کیٛاہ ٲسۍ لُکھ دِوان، زَنہِ آسہٕ دٔرۍ گٔنٛڈۍ گٔنٛڈۍ وَنوان۔ یہِ گوٚو حال کاکَس ٹھیٖک نیرنَس پٮ۪ٹھ۔ ییٚلہِ وارٕ کارٕ یِمو بارٕ اکثریت سۭتۍ زینہِ، تَمہِ دۄہ کیٛاہ آسہِ؟ غلام حسن، باغ نہ ٲسۍ زِ برونٛٹھے گنٛڈان۔ کمپین چلاوٕنۍ ہا گٔے پوٚز، مگر دۄیہِ خٲر تہِ ٲسۍ نہ کران۔ دۄیہِ خٲرٕچ کتھ چھُکھ حض کران؟ اسہِ حض چھُ حضرتِ سلطان ڈکھس۔ اسہِ چھُ پگاہ لُکہٕ ساس کھنٛڈ تور سکھرومُت۔ زیارتس پٮ۪ٹھ۔ یِمو نِمو سۭتۍ، تٔتی منٛگو پننِس آغس۔ منٛگہٕ منٛگ کروس، سٲنۍ سٲری دُشمن گژھن زیر۔ کاش، کاش آز آسہِ ہے لالہٕ زِندٕ۔ اَسہِ ہا گژھِ لالُن روح رٲضۍ روزُن۔ لالا، لالا، چانٮ۪ن خوابن ہا درٛاو تعبیٖر۔ مگر لالا، مگر ژٕے ژوٚلُکھ مےٚ ترٛٲوِتھ۔ لالا، لالا، بہٕ کُس ترٛووتھس؟ لالا، لالا، وُچھ، چانٮ۪ن خوابن ہا درٛاو تعبیٖر۔ عمران، عمران پکو۔ اَسہِ حظ چھُ لالُن مِشن پایہِ تکمیٖلس واتناوُن۔ اَسہِ حظ چھُ تٔمۍ سٕنٛدٮ۪ن خیالن آبیٲری کرٕنۍ۔ اَسہِ حظ چھُ یہِ گام، اَسہِ چھُ یہِ پوٚت کھورِ گام ترقی پٮ۪ٹھ نیُن۔ تِژھ ترقی پٮ۪ٹھ یُس نہٕ ییٚتیُک کانٛہہ تہِ شہر یا بیٚیہِ جایہِ ژلنُک سونٛچہِ تہِ۔ پکھ۔ لالا، پکھ۔ لالا۔ عمران صٲب! زِندہ باد! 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 جیتے گا بھائی، جیتے گا! عمران صاحب جیتے گا! جیتے گا بھائی، جیتے گا! عمران صاحب جیتے گا! جیتے گا بھائی، جیتے گا! عمران صاحب جیتے گا! موجی، عمران صٲبس ترٛٲوۍزِ ووٹ۔ گامٕچ بلٲیی چھِ أتھۍ منٛز۔ یتھ گامس منٛز چھِ واریاہ زنہِ مرد، بٔڑۍ، بُزرگ، بچہِ، لۄکٕٹۍ، سٲری چھِ یِم ان پڑھ وٕنہِ۔ یِمن چھِ تعلیٖمہِ ہٕنٛز سخت ضروٗرت۔ امہِ خٲطرٕ چھُ گۄڈٕ سکوٗل، بیٚیہِ گژھن آسٕنۍ کِتابہٕ، تہٕ کِتابہٕ تہِ واتن جلدی۔ یتھ گامس منٛز روزِ نہٕ کٕہٕنۍ تہِ ان پڑھ۔ چھا ٹھیٖک؟ مگر امہِ خٲطرٕ چھِ ییٚمہِ گامہٕ کٮ۪ن تمامن بُزرگن تہٕ نوجوانن اسہِ ساتھ دِنٕچ ضروٗرت۔ أسۍ حظ دِمو، أسۍ دِمو، بِلکُل دِمو، بِلکُل۔ چھا حظ عادل صٲب ٹھیٖک؟ اہن حظ۔ دوٚپمو حظ، تُہۍ کیٛاہ چھِو ییٚمِس عادل صٲبَس وٕچھان؟ بوٗزِو حظ یہِ۔ دراصل چھِ دٔلیٖل یہِ، تُہۍ چھِو وَنان یہِ حظ چھُ أمیٖر مقدمُن لٔڑکہٕ۔ چھا ٹھیٖک؟ أمیٖر مقدم چھُ سانہِ گامُک اَکھ زیُٹھ۔ أسۍ چھِ تٔمِس سخت احترام کران تہٕ اَسہِ پَزِ تٔمِس ہمیشہِ ریسپیکٹے کرُن۔ اَسہِ پَزِ تٔمِس عزتٕے کرُن۔ اَسہِ چھُنہٕ کٲنٛسہِ سۭتۍ ذٲتیات تہٕ کٲنٛسہِ سۭتۍ چھَنہٕ دُشمنی، نہ چھِ اَسہِ کٲنٛسہِ سۭتۍ زٔمیٖنہٕ لڑٲے۔ ہرگاہ وٕنکٮ۪ن اَسہِ دُشمن تہِ آسہِ کانٛہہ، اَسہِ پَزِ سُہ تہِ دوست بناوُن۔ بِلکُل۔ چھا ٹھیٖک؟ بِلکُل۔ اَسہِ چھَنہٕ کٲنٛسہِ سۭتۍ ناراضگی تھاوٕنۍ، نہ کٲنٛسہِ سۭتۍ ملالدری تھاوٕنۍ۔ اگر یَتھ گامَس منٛز سکوٗل یِیہِ، کٔدٕل یِن، ٹیلی فون یِیہِ، پاور یِیہِ، آب یِیہِ، اَمہِ خٲطرٕ چھُ اَسہِ سارنٕے گامکٮ۪ن اِکوَٹہٕ گژھُن۔ انشاءاللہ۔ شُکر میانہِ خۄدایہِ۔ روشہِ وَلہٕ میانہِ دِلبرو، پوشن بہار آو، یوٗرۍ وَلو، روشہِ وَلہٕ میانہِ دِلبرو۔ اوہو، از چھےٚ خٲر ہِش گٔمٕژ۔ یہِ وَن تَم، دروازٕ کَتھ پٮ۪ٹھ اوسُتھ بنٛد تھوٚومُت؟ وۄنۍ چھُے ژےٚ مِنِسٹر باے بَنُن۔ کَتھ کیٛازِ چھَکھ نہٕ کَران؟ کٔج چھَکھ گٔمٕژ؟ کٔجی؟ أمۍ ووٚن بدلہِ وۄنۍ۔ سُہ زانہن میانہِ کھۄتہٕ زیادٕ ژٕے۔ بہٕ ما زانن تیوٗتاہ؟ ویسے نے بدلہِ نہٕ سُہ۔ سُہ نے چھُنہٕ تیُتھ۔ ما چھُ؟ پانے سوال تہٕ پانے جواب۔ کٔجی، ژےٚ ووٚنُتھ پوٚز۔ أمۍ زانن بہٕ ساروی کھۄتہٕ زیادٕ۔ سُہ نے بدلہِ نہٕ زٕہٕنۍ۔ اِمو، ژٕ تہٕ بہٕ نہ ہٮ۪کو نہٕ رٔلِتھ۔ ژٕ چھُکھ آسمان تہٕ بہٕ زٔمیٖن۔ زٔمیٖن تہٕ آسمان نہ چھِنہٕ ہٮ۪کان رٔلِتھ۔ دپان قیامت کہِ دۄہ رلن۔ اِمو، تیٚلہِ رلوٕ أسۍ تہِ قیامت کہِ دۄہ۔ اگر یِم لُکھ، یہِ سماج تہٕ یہِ ماحول دِیہِ نہٕ رلنہٕ سارے، تیٚلہِ رلو أسۍ قیامت کہِ دۄہ۔ اِمو، یہِ چھا وعدٕ؟ یہِ چھُ وعدٕ۔ یہِ چھُ عمرانُن وعدٕ۔ سارے، بہٕ چھُس یہِ وعدٕ کران ژےٚ سۭتۍ۔ مےٚ نے کرِ نہٕ ژےٚ نِش کٕہٕنۍ تہِ الگ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِوا ٹھیٖک پٲٹھۍ؟ سٲرسٕے گامَس پھیٖروا؟ آ، وٕنکیٚنَس کَرَکھ ژٕ یہِ کٲم، یُس کٔرِم جوٗ چھُ اَتہِ، تٔمِس گژھکھ، تٔمِس دَپَکھ حَسہٕ کاکَن ووٚنُے گَرٕ واتُن۔ پھٹو پھٹ، کیٛازِ وٕنکیٚنَس چھُنہٕ بیٚہنُک موقعہٕ، نیر ژٕ دٔستی۔ کُس مامہٕ کاک چھُے نا ہمسایہِ ژےٚ؟ تٔمِس چھِ تِم شُرۍ زٕ۔ دَپَکھ شُرۍ زٕ ہٮ۪تھ واتُن حَسہٕ کاکُن۔ ضروٗری کٲم چھِ۔ نیر دٔستی، پھٹو پھٹ نیر۔ یپٲرۍ بوز۔ دپان ییٚمہِ شہبازن چھُ نوٚوُے پرٛپگنڈا ترٛوومُت جلوسن منٛز۔ کیٛاہ سنا؟ خبر کیٛاہ بکواس۔ دوٚپمَس چھُ، مےٚ حظ چھِ أمۍ سٕنٛدِ خاندان چہِ واریاہ کتھٕ پتہ۔ بہٕ ہسا ترٛاوٕ تِم دٔستی بازرس۔ أتی ترِ لوٗکن فِکرِ، أسۍ کٕمن جعل سازن تہٕ قٲتلن منٛز چھِ ہٮ۪نہٕ آمٕتۍ۔ مطلب کیٛاہ چھُ تٔمِس؟ تٔمِس کیٛاہ مطلب چھُ اتھ منٛز؟ زانٮ۪س پنٕنۍ گویہِ گردن۔ مگر ہتا تُلان حسہٕ مامہٕ ژٹھ کتھ۔ الیکشنس منٛز ہا چھِ یِم قٕصہٕ آسان آمتی۔ الزام ترٲشی، ٹوپہِ والنہِ، اتھ نا لگہِ نہٕ سنُن۔ ہتا بہٕ کمن کتھن چھُس سنان؟ مگر راتہٕ پٮ۪ٹھ حظ چھُسے بہٕ بیٚیہِ اَندٕ پریشان۔ کتھ پٮ۪ٹھ؟ گوٚبرا، کیٛاہ وَنَے؟ دَپان، یہِ کَتھ چھِ بابی جی تام وٲژمٕژ۔ سُہ چھُ یِمو کَتھو سۭتۍ سَخ پریشان گوٚمُت۔ ٲس شہباز مُقدمس تِتھٕ پٲٹھۍ وۄوان، تِتھٕ پٲٹھۍ وۄوان۔ دَپان ٲس، ییٚلہِ مےٚ پَنٕنۍ ہٲن یِیَس أتی تارَس فِکرِ گز کَتہِ چھُ۔ اَتا وۄہوٮ۪س نہٕ تہٕ اَدٕ کیٛاہ کَرٮ۪س؟ اَکہِ اَندٕ چھُ پَنُن عمران تہٕ بیٚیہِ اَندٕ سُہ شہباز۔ اَتا گوٚبرا، ژٕ چھُکھ وُنہِ لۄکُٹ، چون لگہِ نہٕ یِتھٮ۪ن زیوجارن سَنُن۔ اَسا پَکھ، اَسہِ کیٛاہ اوس سَنُن، پَکھ پانَس۔ آ۔ نہ، تٔمِس پَزِ نہٕ اَسہِ پرٛژھُن زِ تٔمِس چھُ اَمہِ قٕسمُک اِرادٕ۔ جان حظ کوٚرمَس، سُہ حظ چھُ کٔمیٖن نفر۔ نتہٕ چھَنہ مےٚ پتہ، نتہٕ چھَنہ مےٚ پتہ کہِ سُہ کوٗتاہ کٔمیٖن اِنسان چھُ۔ مگر أکِس زنان مۄہنی سُنٛد تھانس منٛز رپورٹ لیکھناونہِ گژھُن، سُہ تہِ أکِس مردس خلاف، یہِ چھَنہٕ کانٛہہ جان کتھ کینٛہہ۔ وۄنۍ ہٮ۪کن یِم وٕنۍ دُشمن تٔمِس خلاف خبر کیٛاہ کیٛاہ پھٔہلٲوِتھ۔ تیٚلہِ کیٛاہ حظ بَنہِ؟ ڈیڈ، السلام علیکم۔ السلام علیکم۔ ڈیڈ، ڈیڈ، سورُے مسلہٕ گوٚو حل۔ وۄنۍ چھُنہٕ کِہیٖنۍ پرواے۔ مگر یہِ گٔمٕژ کٔمۍ سٕنٛدِ اِجازتہٕ ٲس تور؟ اوہ ممی، ممی کر وۄنۍ ژھۄپہٕ۔ یہِ پتھ کُن گوٚو تہٕ تہِ گوٚو۔ ییٚمہِ یوکُن روزِ بس ٹھیٖک پٲٹھۍ۔ ممی، اَسہِ چھِ واریاہ کامہِ کرنہِ۔ میانہِ خیال کوٚر اَسہِ بَڑٕ غلط۔ یہِ شہباز مُقدم اوس اَسہِ جلسہِ منٛز ہوٚژراوُن۔ نہ، نہ، حسن اللہ، سۄ کتھ چھَنہٕ کینٛہہ۔ ڈیڈ، بہٕ چھُس مانان، تٔمۍ شہباز مُقدمن کرِ واریاہ غلطی۔ تٔمۍ دیُت اَسہِ رنٛگہٕ رنٛگہٕ تکلیٖف۔ مگر ڈیڈ۔ مگر کیٛاہ؟ مگر یہِ سون مِشن چھُ امان، لول، محبت تہٕ اخلاص۔ یہِ سورُے چھُ اَسہِ لالُن پیغام۔ تہٕ یہِ پیغام چھُنہٕ اَسہِ صرف زیوِ پٮ۪ٹھ یا تقریٖرن منٛز یوت تھاوُن، بلکہِ اَسہِ چھِ سارنٕے اَتھ پٮ۪ٹھ عمل کرٕنۍ۔ تۄہہِ وٕچھوٕ یہِ، یُتھُے مےٚ شہباز مقدم تھانہٕ منٛز کوٚڑ، تٔمِس کۄس شکل ٲس گٔمٕژ۔ عادل، عادل، عادل۔ غفار کاکا، بہٕ چھُس تُہُنٛد گۄناہ گار۔ مےٚ دِژ معٲفی۔ ہسا اللہ تعالیٰ کٔرِنَے اَصلُک ہدایت، اَصلُک ہدایت۔ حس کاکا، حس کاکا، بہٕ کَرٕ ژےٚ سۭتۍ گامچہِ پاپر جٲیی خٲطرٕ کٲم۔ سٮ۪ٹھاہ رُت تہٕ زبر۔ تُہۍ بٲے بارٕنۍ زٕ ییٖتو، کٔرتو گامٕچ خدمت، تُہۍ کٔمۍ رُکٲونو؟ تَس ٲسۍ پَنٕنۍ واریاہ حمایتی سۭتۍ، مگر تِمو منٛز ہیوٚک نہٕ أکۍ تہِ نعرٕ دِتھ۔ تِکیٛازِ یِہوٚے گوٚو اخلاقُک تہٕ امانُک طاقت۔ تَتھ طاقتَس برونٛٹھ کَنہِ چھُنہٕ کانٛہہ اکھا ہٮ۪کان زیٖنِتھ۔ مٔمی، ژٕ کیٛاہ چھُکھ ودان؟ کر وۄنۍ صبر۔ وۄنۍ یہِ گوٚو تہٕ تہِ گوٚو۔ ییٚمہِ یوکُن گژھِ سورُے ٹھیٖک۔ ژٕ چھَکھ نا وٕچھان، اَسہِ سۭتۍ کۭتیٛاہ لوٗکھ چھِ؟ اِنشاءاللہ زینو أسۍ الیکشن۔ پتہٕ چھُ اَسہِ ییٚمہِ گامُک کیٛاہ، ییٚمہِ سارے علاقُک نقشے بدلاوُن۔ الیکشن تام حظ چھِ وۄنۍ 10 دۄہ۔ سون یِمو زینہِ اِنشاءاللہ ضروٗر تُہنٛدِ محنت تہٕ دۄیہِ خٲر۔ مگر تَمہِ برونٛٹھ چھِ مےٚ لالہٕ صٲبٕنۍ اکھ ٲخری خٲہِش پوٗرٕ کرٕنۍ۔ لالٕنۍ پرٛٮ۪تھ کانٛہہ وصیت چھِ عملہِ منٛز اَنٕنۍ، اِنشاءاللہ۔ ؤنِو حظ تیٚلہِ یِمن میٖرن، اَسہِ تھوو أمِس اِموَس سارس سۭتۍ کَتھ گٔنٛڈِتھ۔ تِکیٛازِ مےٚ چھُ جنت گار لالس تَمہِ ساتہٕ وعدٕ کوٚرمُت۔ کیٛاہ؟ سارے، ژٕ چھکھے پزی عمرانُن بنن واجِنۍ آشِنۍ؟ یہِ نے چھُے نہٕ وۄنۍ سُہ عمران۔ یہِ چھُے ڈاکٹر عمران، لیڈر۔ مگر عمران چھُ میون وفادار، میون عاشق، میون ہمدرد تہٕ میون رفیق۔ میانہِ زندگی ہُنٛد سٲتھی۔ الیکشن نتائجن متعلق بیاکھ اکھ اطلاع۔ تازٕ ترین الیکشن نتائجو مطابق چھِ حلقہ انتخاب فرسپورِ پٮ۪ٹھٕ آزاد وۄمیدوار محمد عمران کامیاب قرار دِنہٕ آمٕتۍ۔ تِمو ہارنٲے پنٕنۍ نزدیٖکی مدِ مقابل 5000 ووٹو سۭتۍ۔